کَران أمِس نہ ٹیلرَس فون کیٛازِ مےٚ اوس قمیٖز یَزار سُوُن، مےٚ ووت واریاہ کالَس قمیٖز یَزارَس گَرِ أنِتھ، چھُنَس سَلا بہٕ کَرٕ أمِس فونٕے، یہِ دَپَس کہِ قمیٖز یَزار دِ مےٚ سُوِتھ، بہتر چھِ فونٕے کَرُن، وۄنۍ چھا پَتہ یہِ تُلیٛا نہ تُلیٛا؟ آ گوٚوسَے فون، اے ہیلو، وعلیکُم سَلام، اے مےٚ ہسا اوس قمیٖز یَزار سُوُن، وَٹٕس ایپسٕے ترٛاوَے بہٕ قمیٖز یَزار، مگر سُوِتھ گژھِ آسُن زَبردست، چلو ٹھیٖک چھُ بہٕ ترٛاوَے ییٚکیٛاہ وَٹٕس ایپَس قمیٖز یَزار، یہِ تھٲیزِ سُوِتھ، آ چلو گوٚو یہِ کٲم تہِ، أمِس تہِ ترٛوو مےٚ قمیٖز یَزار، وٕچھو کیٛاہ کَرِ، سُوِتھ تھایا دۄن دۄہَن منٛز کِنہٕ نہ، وَنا خٔریٖدارَن تہٕ کوٚر فون، صلاح چھُنا تُلوُس؟ ہیلو، آ وَن سا، اے سُہ ہسا سُو مےٚ، ژٕ کر کٲم، ژٕ ترٛاو 500 ایم پے وَٹٕس ایپَس ترٛاوے بہٕ ژےٚ قمیٖز یَزار، ترٛاو جلدی ترٛاو جلدی، ییٚکیٛاہ مےٚ ترٛومَے تُل، وَنا 500 تہٕ آیہِ، یِم کَڑکھ بہٕ اے ٹی ایم پٮ۪ٹھ، مگر یہِ چورَے چھِ، یہِ چھِ بَروبَر چور، یہِ کَپٲرۍ لاگہِ اَتھ، یہِ موبایلَس منٛز چھُ، ہے یارٕ بَڑٕ عجیٖب چھُکھ ژٕ، یہِ قمیٖز یَزار ترٛووُتھ ژےٚ مےٚ وَٹٕس ایپ، ژٕ وَن تہٕ مےٚ یہِ لاگتَن لاگہِ کَپٲرۍ بہٕ، ہے ژٕ حظ چھُکھ بوٚڑ چور، کیٛازِ کَتھ تہٕ خیالَس منٛز چھُ آز آسہِ سٔلِم آن لاین، گژھٕ ڈار سٔلِمَس نِش، تٔمۍ سٕے نِش کَڑناو فوٹ سٹیٹ،